زیادٕ تر مسیحی چھِ غۄلٲمی تہٕ آزٲدی منٛزس روٚٹ گژھان۔ عیسیٰ یہِ تہِ اَسہِ کینٛہہ دِوان چھُ، تَتھ چیٖزس اَڑوَتہِ ترٛٲوِتھ موٗد نہٕ سُہ۔ سُہ چھُ یژھان أسۍ گژھو پوٗرٕ پٲٹھۍ منزلس واتٕنۍ ہمیشہِ۔ کیٛاہ تۄہہِ چھا زانٛہہ باسان زِ تُہۍ پھسیوٕ اَڑٕ وَتہِ، تُہۍ یژھِو نہٕ واپس توٚتَتھ گژھُن یَتھ پٮ۪ٹھ تُہۍ آیِو، مگر تۄہہِ چھُنہٕ پوٗرٕ یقیٖن زِ تُہۍ ہیٚکِوا اَنٛدَس تام وٲتِتھ؟ مےٚ اوس زانان، بہٕ تہِ ٲسٕس یی محسوٗس کران۔ خۄداے، ژےٚ کوٚرُتھ سٮ۪ٹھاہ میٛانہِ خٲطرٕ زِ بہٕ گژھٕ نہٕ زانٛہہ تہِ واپس پھیرٕنۍ، مگر مےٚ چھُنہٕ باسان بہٕ ٲسٕس اِنتظار ہٮ۪کان کٔرِتھ۔ تُہۍ مہ بٔنِو میٖڈیم، نہ بٔنِو نیٖم گرم۔ عیسیٰ ہن چھِ تیز دھارِ وٲلۍ لفظ ؤنۍمٕتۍ ریولیشن 3 منٛز۔ تٔمۍ چھُ نیٖم گرم لوٗکن باپتھ ووٚنمُت، زبر گژھِ ٹھنڈ یا گرم آسُن، تہٕ سُہ چھُنہٕ ٹھنڈ تہٕ گرم ٲسس منٛز۔ میانہِ خیال چھُنہٕ اَمیُک مطلب یہِ زِ نیٖم گرم لوٗکن کیٛاہ چھُ پنُن اثر ختم گژھان، مگر میٲنۍ کِنۍ چھُ اَمیُک مطلب زِ نیٖم گرم لوٗکھ چھِنہٕ خۄدایَس پسنٛد۔ ییٚلہِ أسۍ گرم چھِ آسان پوٗرٕ پٲٹھۍ تس سٕنٛدِ خٲطرٕ جوشس منٛز تہٕ تِہنٛدِ خٲطرٕ۔ بہٕ ٲسٕس حال حالٕے سٮ۪ٹھاہ کِتاب پران، أکِس اے بی سِمپسن سٕنٛز لیچھمٕژ، یۄس زن خۄدایَن گرس منٛز 100 ؤری پتہٕ گوٚمُت چھُ۔ تس سٕنٛزِ اَکہِ کتھِ سۭتۍ چھَس بہٕ سٮ۪ٹھاہ مُتٲثر گٔمٕژ زِ روح چھُ موٗدمٕتِس جسمس سۭتۍ ہیٚژمٕژ آسان اِشارٕ آسان۔ مےٚ کوٚر بڑٕ خۄش۔ تہٕ اَسہِ پَزِ حوصلہٕ تھاوُن روحٲنی اصوٗلس مُتعلق خۄدایَس نزدیٖک یِنہٕ باپتھ۔ اَسہِ چھُ پانس منٛز یہِ مرنس مُتعلق حوصلہٕ تھاوُن۔ کیٛازِکہِ پرٛٮ۪تھ لٹہِ ییٚلہِ أسۍ پانس منٛز مران چھِ، أسۍ چھِ ہنا بیٚیہِ تہِ آزاد گژھان تہٕ أسۍ چھِ خۄداے سُنٛد بجر مانان تہٕ فرما بردٲری تتھ مُتعلق حوصلہٕ مند روزان پٔزۍ پٲٹھۍ۔ واش مہٕ ترٛٲیِو ییٚلہِ خۄداے سُنٛد خدمت گار بنِو۔ آز چھَس بہٕ ربط و ضبط تہٕ خۄداے مُتعلق تہِ ہیٚچھناوَن وٲجۍ۔ پٔزۍ پٲٹھۍ چھَس ہیٚچھناوان، بہٕ ہٮ۪کہٕ اکھ کانفرنس کٔرِتھ تہٕ ؤنِتھ، پٔزۍ پٲٹھۍ ربط و ضبطس مُتعلق وَنو تہٕ ہیٚچھناوو تہٕ، اوہ ہو۔ تہٕ ٲسِو نہٕ زانٛہہ بوٗزمُت ییٚلہِ تۄہہِ 1500 زنانہِ ہُنٛدن وۄش بوٗزِو؟ اَسہِ پَزِ وَنُن، بہتریٖن، عجیٖب۔ بہٕ چھَس اَتھ مُتعلق خۄش، پٔزۍ پٲٹھۍ۔ بایبلَس منٛز چھُ لیٖکھِتھ، اشعیاہَس منٛز، اَسہِ پَزِ تَمہِ ساتہٕ تہِ خۄش روزُن، ییٚلہِ خۄداے اَسہِ سُدھاران چھُ تہٕ ہیٚچھناوان چھُ۔ اَسہِ پَزِ اَتھ مُتعلق خۄش گژھُن۔ اَمہِ کھۄتہٕ خراب کَتھ ہیٚکہِ نہٕ سپدِتھ زِ تُہۍ روٗزِو دھوکَس منٛز۔ پٔزۍ پٲٹھۍ سونٛچان روٗزِو زِ بیٛاکھ کُس تام چھُ مسلہٕ، ییٚلہِ زَن أسۍ پانہٕ چھِ۔ پٔزۍ پٲٹھۍ۔ عیسیٰ ہَس ٲس نہٕ زانٛہہ تہِ نیت زِ تسُنٛد دیُت گوٚژھ اَسہِ اوٚڑُے میلُن۔ ؤلِو وٕچھو عبرانیو 6:7۔ مگر أسۍ چھِ یژھان زِ أسۍ ہاوو ایٖماندٲری تہٕ بھروسہٕ پٲٹھۍ سٲروٕے۔ بہٕ أنٛزراو پوٗرٕ پٲٹھۍ آز ییٚمہِ وقتہٕ۔ پٔزۍ پٲٹھۍ أنٛزراو بہٕ پوٗرٕ پٲٹھۍ۔ ؤنِو سٲری، أسۍ أنٛزراو پوٗرٕ پٲٹھۍ۔ زاننہٕ خٲطرٕ تہٕ لُطف تُلنہٕ خٲطرٕ پوٗرٕ وۄمید سان تہٕ اَنٛد واتناونہٕ خٲطرٕ۔ تہٕ سُہ چھُ وَنان، یوٚدوَے تُہۍ پٔزی زٲنِو زِ سُہ چھُ یَژھان، یوٚدوَے تُہۍ خۄداے سٕنٛدٮ۪ن وعدَن مُتعلق کَتھ کَرَن بجاے، یوٚدوَے تُہۍ پٔزۍ تِمَن وعدَن اَصلی طور وٕچھَن تہٕ یَژھان، تیٚلہِ چھُ تۄہہِ پوٗرٕ پٲٹھۍ عمل کَرٕنۍ۔ تہٕ وُترُن خۄدایَس سۭتۍ سۭتۍ خٲر لُکَن چھُ دوٗر تھاوان پٔزۍ پٲٹھۍ۔ خٲر، أسۍ چھِ ٹھیٖک ٹھاک روزان، یوٚتام نہٕ یہِ درٛوٚگ چھُ پٮ۪وان، یوٚتام نہٕ یہِ زکھ چھُ واتناوان، یوٚتام نہٕ یہِ تکلیٖف چھُ دِوان، یوٚتام نہٕ آرام دہ چھُنہٕ روزان، یوٚتام نہٕ أسۍ کُنی زٔنۍ چھِ روزان تہٕ وَتہِ پکان چھِ کُنٮ۪ر باسان، پتہٕ چھِ أسۍ پھِرِتھ دوٚیمِس طرفس کُن گژھان تہٕ تِژھ کُنہِ جایہِ یُتھ نہٕ روزو، یُس نہٕ تھدِ پایِچ آسہِ، کیازکہِ برونٛہہ کُن پکُن چھُنہٕ آرام دہ۔ ؤلِو وٕچھو وۄنۍ، کیازکہِ برونٛہہ کُن پکُن چھُنہٕ پٔزۍ پٲٹھۍ آرام دہ۔ وٕچھِو جینیسس 11:31۔ أمۍ کھوٗج میون ذہن کھوٗل سٮ۪ٹھاہ ؤری پتہٕ۔ تہٕ یہِ چھُ مےٚ اکھ سبق ہیٚچھناوان۔ پَے چھُو، أسۍ چھِ ابراہیمس مُتعلق سونٛچان تہٕ کِتھ پٲٹھۍ بُلوو خۄدایَن ابراہیم نٮ۪بر تہٕ سُہ اوس تَس سۭتۍ اکھ ربط قٲیِم یژھان کرُن، مگر بہٕ چھَس نہٕ مانان زِ ابراہیم کیٛاہ آسہِ گۄڈٕنیُک شخص یَس سۭتۍ خۄداے سُہ رٲبطہٕ ہیٚکہِ ہے یژھان۔ میٛانہِ خیالہٕ ٲسۍ خۄداے تِتھِس کٲنٛسہِ ژھانٛڈان یُس پوٗرٕ پٲٹھۍ نِباوِ ہے۔ آیت 31 تہٕ کتھ، تہٕ تہرن نیوٗ پنُن نیٚچوٗ ابراہیم، پنُن پوٚتُر لوٹ، یُس زن ہٲران سُنٛد نیٚچوٗ اوس، تہٕ پنٕنۍ نۄش سارا، یۄس زن تسٕنٛدِ نیٚچوِس ابراہیم سٕنٛز زنان ٲس، یِم سٲری کٔسدیٖن ہٕنٛدۍ شہر اُرٕ منٛز تہٕ درٛاو کنعان مُلکس کُن، کتھ تام جایہِ۔ افسوٗس چھُ۔ مےٚ چھُنہٕ پتہ زِ تُہۍ چھِو زانان کِنہٕ نہ، مگر کم سے کم چھُ یہِ پزر زِ تِمو ہٲر کتہِ تام ہٮ۪مت، تِم ٲسۍ تپٲرۍ کتہِ تام وٲتِتھ، مگر ییٚلہِ تِم دوٚیمہِ جایہِ وٲتۍ، شاید آسہٕ تِم سٮ۪ٹھاہ تھٔکۍمٕتۍ، تِہنٛدِ آسہِ ہے کھوٚت سفر ہنا زیوٗٹھ۔ شاید ما آسہٕ کینٛہہ وتہِ روٗدۍمٕتۍ، تِم ٲسۍ نہٕ یژھان زِ یِم برونٛٹھ درٛاے تہٕ تِم ییٚتہِ گژھِ قۭمتھ چُکاوُن، کامیٲبی پرٛاوٕنۍ۔ کانٛہہ چھُ پتہ یہِ کیٛاہ چھُ مجبوٗر کران کٲنٛسہِ ہار ماننہٕ باپتھ۔ کاش مےٚ آسہِ ہے پتہ زِ معاملہٕ کیٛاہ چھُ، یُس زن کینٛژن لوٗکن آسان چھُ زِ تِم چھِ خۄداے سٕنٛز وتھ پانس أنٛدری رٔٹِتھ کامیٲبی کُن پکان گژھان تہٕ نٮ۪برٕے برداشت کران روزان، تہٕ کینٛہہ لوٗکھ چھِ یِتھی ودان تہٕ شکایت آسان زِ تِمن چھُنہٕ کِہیٖنۍ سپدان، تِم چھِنہٕ کِہیٖنۍ ترٛاوان، تِم چھِ ہار مانان ہمیشہٕ۔ کاش بہٕ ہٮ۪کہٕ ہاو تۄہہِ ہٲوِتھ تَمہِ زیادُک بٹن کتہِ چھُ، سۄ لۄکٕٹ جاے کتہِ چھِ۔ تہٕ کاش یُس اکھاہ تہِ امہِ نِش محروٗم چھُ، تس ہٮ۪کہٕ ہٲوِتھ بہٕ۔ مگر یہِ چھُ تۄہہِ اندر، تہٕ یہِ ہیٚکِو تُہۍ ژھٲنٛڈِتھ پانہٕ خۄدایَس سۭتۍ، تہٕ تُہۍ ہیٚکِو فٲصلہٕ تہِ کٔرِتھ پٔزۍ پٲٹھۍ۔ اَوٕ کِنۍ چھُ بایبلس منٛز لیکھِتھ، بہٕ تھاوو سارنٕے برونٛہہ کنہِ زندگی تہٕ موت۔ تُہۍ کٔرِو ژار راتھ کالس یۄس کہٲنی مےٚ تۄہہِ ؤنمو۔ پانس تہٕ پننِس بٲیِس مُتعلق۔ أسۍ دۄشوے پرٛٲو اَکہِ درجٕچ پڑھٲے، أسۍ بڑے دۄشوے أکسٕے گرس منٛز۔ میٲنۍ حالت ٲس تسٕنٛدِ کھۄتہٕ سٮ۪ٹھاہ زیادٕ خراب۔ تٔمۍ کوٚر نہٕ زانٛہہ پۄختہٕ اِرادٕ، ییٚلہِ زن مےٚ کوٚر، کیازکہِ بہٕ ٲسٕس اکھ خاص خوتوٗن۔ کیازکہِ بہٕ ٲسٕس نہٕ خاص خوتوٗن، کیازکہِ خۄداے سٕنٛدۍ وعدٕ چھِ پرٛٮ۪تھ تسٕنٛدِ باپتھ یُس یہِ کرِ، تہٕ یوٚدوَے بہٕ تۄہہِ یقیٖن ہٮ۪کہٕ نہٕ دِتھ، تہٕ تیٚلہِ میلہِ نہٕ تۄہہِ زٕہٕنۍ کامیٲبی۔ یوٚدوَے تُہۍ یہِ سونٛچان چھِو زِ یہِ چھُ تُہنٛدِ ورٲے پرٛٮ۪تھ کٲنٛسہِ باپتھ، تیٚلہِ میلہِ نہٕ تۄہہِ زِ زن خۄداے یژھان چھُ، تہٕ تُہۍ روٗزِو تیٚلہِ اَڑِ وَتہِ غۄلٲمی تہٕ عذٲبی درمیان۔ تہٕ تِمن کُن وٕچھان حسد تہٕ ناراضگی سان، یِم زن کامیاب سپدن۔ أسۍ چھِ پٔزۍ پٲٹھۍ خۄدایس احترام کران، مسیحس منٛز پۄختہٕ روٗزِتھ، تہٕ یوٚدوَے تُہۍ پننہِ خٲطرٕ چھِو نہٕ یژھان کرُن، تسُنٛد خٲطرٕ کٔرِو ہمیشہٕ خۄدایس احترام۔ رومیو 8:29 منٛز چھُ لیکھِتھ، یُس تٔمۍ گۄڈَے پرٛزنوو، تس چھُ پنُن اولاد پانس منٛز قٲیِم کران۔ پٔزۍ پٲٹھۍ، تۄہہِ چھا یہِ پتہ زِ بایبل چھِ اسہِ میٚژ ونان تہٕ خۄدایس کال؟ تہٕ یوٚدوَے بہٕ اکھ میٚژِ ڈیٖر چھَس، وُنہِ کینٛہہ سپدان تہِ چھُنہٕ آرام دہ پٔزۍ پٲٹھۍ۔ میون انہار چھُ بدلان روزان، میٲنۍ صوٗرت چھِ تبدیٖل گژھان روزان۔ میٲنۍ کِنۍ چھُنہٕ مےٚ یہِ خۄش کران تہٕ یہِ چھُ سٮ۪ٹھاہ تکلیٖف دِنہٕ واجیٚنۍ۔ مگر أسۍ چھِ وَنو زِ یہِ چھُ مسیح سُنٛد انہار ہمیشہٕ۔ تٔمۍ یژھنَس بہٕ مسیحی کوکی کٹر بناونہٕ منٛز، مگر بہٕ باسیوس امہِ کھۄتہٕ تہِ بدتر۔ اَوٕ کِنۍ چھُ مسیح یِوان تہٕ وَنان، یہِ چھُے ژےٚ سپدُن، یہِ چھُے ژےٚ سپدُن میٲنِس انہارس منٛز کٕنہِ خٲطرٕ۔ یہِ چھُے ژےٚ سپدُن، یُتھ زن چون کردار تبدیٖل گژھِ تہٕ ژٕ بنکھ مےٚ ہِش تہٕ یژھکھ تہِ میٲنۍ چاہت چھِ ژٕ، تہٕ یہِ چھُ چون سٮ۪ٹھاہ قٕسمت، سٮ۪ٹھاہ قٕسمت چھُ چون یہِ پٔزۍ پٲٹھۍ۔ تہٕ تۄہہِ چھو معلوٗم، یہِ چھُ کیٚلہِ کانٛہہ چیٖز تُہُنٛد قٕسمت آسہِ۔ مےٚ چھَنہٕ فِکر تُہۍ ٲسۍتو کینٛہہ تہِ کران۔ تُہۍ ہیٚکِو نہٕ تَمہِ ورٲے زانٛہہ تہِ خۄش روٗزِتھ۔ کیٛاہ تُہۍ چھِو زانان، یا تہٕ کٔرِو تُہۍ، نتہٕ کٔرِو خۄداے سٕنٛز منشا؟ تُہۍ چھِو سونٛچان، یوٚدوَے تُہۍ پننہِ مرضی پٔکِو تہٕ تُہۍ روٗزِو خۄش، تُہۍ روٗزِو نہٕ پننہِ مرضی سۭتۍ کینٛہہ تہِ خۄش۔ یِتھ پٲٹھۍ اَنہِ نہٕ کٲم۔ خۄداے چھُ سانہِ کھۄتہٕ تہِ چالاک تہٕ تسُنٛد سونٛچ چھُ سانہِ کھۄتہٕ تہِ بہتر۔ تہٕ ؤلِو وَنو بہٕ یِمہٕ تَتھ مقامَس تام ییٚتٮ۪تھ وَنان چھِ، آ خۄداے، آ خۄداے، آ، شاید تَتھ روحٲنی برٛنٛزِس منٛز، ییٚتٮ۪تھ مےٚ وُنۍ CECE گٮ۪وان بوٗز، بہٕ چھَس پَنُن البیسٹر اَپ پھِران تہٕ بہٕ چھَس باسان، سپدان چھُ سورُے ییٚتٮ۪ن۔ شُکریہ، تہٕ اَسہِ نِش چھُ وقت۔ ییٚلہِ أسۍ وَنان چھِ، آ خۄداے، پٔزۍ پٲٹھۍ چھِ وَنان۔ مےٚ بناو سُہ یہِ ژٕ یژھان چھُکھ۔ تہٕ یہِ چھُ زیادٕ پہم تہٕ یہِ گژھِ سُہ رویہِ گژھُن۔ سۄ گھٹیا سونٛچ گژھِ ژلٕنۍ۔ سۄ گھبراہٹ گژھِ ژلٕنۍ۔ سۄ خود غرضی گژھِ ژلٕنۍ۔ معٲفی گژھِ ژلٕنۍ۔ تہٕ گژھِ مشِنۍ، مےٚ چھُنہٕ پتہ سُہ کیٛاہ چھُ۔ تہٕ چکرس چھِ أسۍ یور یِوان ہمیشہٕ۔ اَسہِ چھُ یہِ بنوومُت۔ آمیٖن۔ اَسہِ چھُ سینٹس یِوان وننہٕ تہٕ نہ چھِ سینٹ let's. او، یہِ چھُ لۄکٹُے سینٹ let's. نہ، بایبل چھُ اَسہِ وَنان سینٹس، پٔزۍ پٲٹھۍ، تہٕ پرٛیٖسٹس، ساروی کھۄتہٕ کھٔسِتھ خۄداے سٕنٛدۍ جاں باز۔ خٲر، یوٚدوَے مےٚ سینٹ let's پٮ۪ٹھ سینٹ بنُن چھُ، کیٛاہ ژٕ ہٮ۪کہٕ مےٚ ؤنِتھ، جایس، زِ مےٚ کیٛاہ چھُ اَمیُک قۭمَتھ چُکاوُن؟ کیٛاہ نتیٖجہٕ نیرِ یوٚدوَے بہٕ انکار کرٕ؟ کیٛاہ سپدِ یوٚدوَے تُہۍ یپارِ کِنۍ خۄدایَس بھروسہٕ سان ؤنِو، ٹھیٖک چھُ خۄداے، دراصل چھُنہٕ مےٚ پَیی زِ بہٕ کَس سٕنٛدِ خٲطرٕ چھُس انکار کران، مگر کیٛاہ مےٚ چھےٚ ہٮ۪متھ یہِ وننٕچ؟ مےٚ بنٲیِو پانس ہیوٗ۔ مےٚ بنٲیِو تہِ یہِ تُہۍ یژھان چھِو۔ یوٚدوَے بہٕ تیُتھ کینٛہہ منٛگان چھُس، یہِ نہٕ تُہنٛز منشا آسہِ، تہٕ خۄداے مےٚ دِ تیٚلہِ چون منشا گژھنہٕ پوٗرٕ، نہ کہِ میون۔ یوٚدوَے تۄہہِ یہِ اَکہِ لَٹہِ ؤنِو، یہِ میلہِ نہٕ تۄہہِ واپس۔ میون مطلب چھُ، خۄداے چھُ فاینل کانٹریکٹ وول شخص۔ یہِ چھُ یِتھ پٲٹھۍ تُہنٛدۍ لفظ چھِ، تُہنٛدۍ بانڈ، یہِ چھُ ووٚنمُت تہِ چھُ، تہٕ سُہ چھُ کامہِ لگان، تس چھُے تیٚلہِ پسند۔ یوٚدوَے سُہ سارنٕے پٮ۪ٹھ ہیٚکہِ کٲم کٔرِتھ، مگر افسوٗس، سُہ چھُ اَسہِ پٮ۪ٹھ کٲم کران۔ تہٕ کَژِ لَٹہِ چھِ أسۍ سونٛچان، کیٛاہ یَتھ کایناتَس منٛز چھا میٛانہِ ورٲے سارنٕے منٛز خرٲبی؟ بہٕ ٲسٕس تیٖژ پَس ہٮ۪مَتھ سپدان زِ ییٚلہِ بہٕ ڈیوَس ٲسٕس وَنان، کیٛاہ خۄداے ما چھُ تۄہہِ سۭتۍ بیٚیہِ کانٛہہ کَتھ أنٛزران؟ تہٕ سُہ اوس وَنان، نہ، میٛٲنۍ کِنۍ نہٕ کینٛہہ۔ تہٕ بہٕ ٲسٕس، کیٛاہ تٔمِس ما واتہِ زَکھ؟ کیٛاہ سُہ چھا محفوٗظ؟ خٲر، پتہ چھو، مےٚ چھُنہٕ وُنیُس تام آرام دہ تہٕ کُشن دار کرٛوٗس وُچھمُت۔ کیٛاہ آسہِ ہے سپدُمُت، ییٚلہِ عیٖسیٰ ہن کرٛوٗسس پٮ۪ٹھ کھسنہٕ وِزِ آسہِ ہے ووٚنمُت، اوہ، أکِس مِنٹس رُکِو، مےٚ دِیِو یہِ کُشن؟ تۄہہِ چھُ پتہ زِ کرٛوٗسس چھُ ہمیشہِ مطلب آسان موت، مگر امیُک مطلب چھُ بیٚیہِ وۄتھُن تہِ آسان۔ شُکریہ آتھوارِ خٲطرٕ، مگر تۄہہِ چھُ جمعہس منٛز پٮ۪وان آتھوارِ تام پٮ۪وان واتُن۔ تُہۍ ہیٚکِو نہٕ جمعہس باے پاس کٔرِتھ تہٕ آتھوارِ تام وٲتِتھ۔ یہِ چھُنہٕ یِتھ پٲٹھۍ آسان ژٔنٛدٕروار، بوموار، بۄدوار، جمعرات، جمعہ، بٹوار، آتھوار۔ جمعہ دۄہ کھوٚت۔ وٕچھِو یور کُن۔ جمعہ دۄہ کھوٚت عیٖسیٰ کرٛوٗسس پٮ۪ٹھ، تُلُن تکلیٖف، مگر آتھوارِ دۄہ اوس سُہ کرٛوٗس خٲلی۔ ہیلیلویا، سُہ گوٚو زِندٕ۔ کیٛاہ سپُد جمعہ تہٕ آتھوارِ درمیان؟ سُہ ژوٚل جہنمس کُن شیطان ہٲوِتھ۔ امہِ مقصد خٲطرٕ اوس خۄداے ظٲہِر سپدُن، شیطان سُنٛد کھیل ختم کرنہِ۔ تس ٲس نہٕ امِچ ضروٗرت پننہِ خٲطرٕ، تٔمۍ کوٚر یہِ تُہنٛدِ خٲطرٕ، تٔمۍ کوٚر یہِ میانہِ خٲطرٕ۔ امہِ مقصد کِنۍ آو خۄداے سُنٛد اولاد وجوٗدس منٛز، یُتھ نہٕ بہٕ اکھ سینٹ لایٹ بٔنِتھ روزٕ ہا تہٕ یُتھ نہٕ مےٚ اَڑٕ وَتہِ پیٚیہِ ہے روزُن زانٛہہ تہِ، تہِ یہِ خۄدایَن تۄہہِ خٲطرٕ تھوٚومُت چھُ۔ پاک روح کیٛازِ آو مےٚ ہٮ۪مت دِنہٕ باپتھ زِ بہٕ ہٮ۪کہٕ خۄدایَس سۭتۍ پوٗرٕ پٲٹھۍ پٔکِتھ، ہار ماننہٕ خٲطرٕ نہٕ۔ سُہ چھُنہٕ پاک روح سُنٛد حاجت، کانٛہہ تہِ ہیٚکہِ یہِ کٔرِتھ۔ مگر اَسہِ گژھِ خۄدایَس سۭتۍ پکنہٕ باپتھ ہٮ۪مت آسٕنۍ ہمیشہٕ۔ مَرُن چھُ سٮ۪ٹھاہ تکلیٖف دِوان۔ پَے چھُو، بہٕ ہٮ۪کہٕ پننِس أکِس پٲغامس منٛز ؤنِتھ، مےٚ پیوٚو پٔژھِ خٲطرٕ مرُن، تُہۍ چھِو سٲری بایلی بچاوان۔ یہِ چھُ روحٲنی باسان، سٮ۪ٹھاہ سانہِ روحٲنیت چھُ بہٕ محسوٗس پننہِ عزتہٕ باپتھ، مگر یہِ اوس جہنمس منٛز ساسہٕ بٔدۍ چکر لگاوُن زن۔ تتھ مقامس تام واتنہٕ خٲطرٕ ییٚتٮ۪تھ نہٕ مےٚ یہِ پرواے چھُ زِ لوٗکھ کیٛاہ چھِ سونٛچان یا کیٛاہ چھِ ونان، بہٕ پاک خۄدایس پتہٕ کرٕ تہِ یُس ونہِ، ییٚمیُک مطلب یہِ تہِ آسہِ، یہِ چھُ بہٕ ترٛٲس پٮ۪ٹھ۔ پٔزۍ پٲٹھۍ، یہِ چھُ میانہِ خٲطرٕ۔ نہ، یہِ چھُ مےٚ ختم گوٚمُت، یہِ چھُ پرٛٮ۪تھ ساتہٕ ریفریشر کورس میلان۔ بہٕ وَنہٕ تۄہہِ زِ اِنسان سُنٛد خوف چھُ تیوٗتاہ تنگ کرن وول، تیوٗتاہ تکلیف دہ زِ بریکہِ پٮ۪ٹھٕ کھۄر ترٛاوُن کٔرِو بنٛد۔ پرٛٮ۪تھ ساتہٕ ییٚلہِ یہِ بے آرام آسہِ، تۄہہِ اندر چھُ پرٛٮ۪تھ کٲنٛسہِ کیٛاہ تام یَس کمرس منٛز بِہِتھ۔ زیادٕ تر لوٗکھ ہٮ۪کن سوٗنٛچِتھ، سۄ کیٛاہ کتھ یتھ پٮ۪ٹھ خۄداے کوٗشش چھُ کران زِ تُہۍ نیٖرِو تمہِ برٛونٛہہ تہٕ پٔکِو پوٗرٕ پٲٹھۍ برٛونٛہہ۔ آز چھَس بہٕ تۄہہِ حوصلہٕ دِوان زِ تُہۍ کٔرِو تہٕ کٔرِو اپور۔ ییٚلہِ پکُن مُشکِل گژھِ تہٕ ؤنِو، بہٕ ہٮ۪کہٕ آز ربط و ضبط سُہ تکلیف برداشت کٔرِتھ، بجایہِ پگاہ توبہٕ کٔرِتھ سُہ تکلیف برداشت کٔرِتھ۔ آمیٖن۔ پٔزۍ پٲٹھۍ۔ مےٚ چھُ معلوٗم، یہِ چھِ سٲری فینسی لفظ۔ پٔکِو وۄنۍ، ییٚلہِ بہٕ آز تۄہہِ سۭتۍ دُپہرس عملن کتھ چھَس یژھان کرٕنۍ، یتھ پننِس خوفس مُتعلق، کیازِ کہِ یہِ ونُن چھُ خۄش کران، بہٕ ہٮ۪کہٕ تۄہہِ خٲطرٕ سٲری مذہبی آیت پٔرِتھ، پانس وُچھنہٕ ترٲوِتھ، پان پنُن مٔشرٲوِتھ، پننہِ بجایہِ خٲطرٕ تُلِو پنُن کرٛوٗس تہٕ مےٚ پتہٕ پتہٕ یِیِو تہٕ أسۍ کرو تیٖژ روحٲنیت محسوٗس، یوٚدوَے تۄہہِ خۄدایس آنکار کٔرِو تہٕ پانس کٔرِو نکار۔ پٔزۍ پٲٹھۍ۔ امیُک مطلب گوٚو زِ تُہۍ چھِو پانس تکلیف دِنہٕ باپتھ نفسیٲتی طور تیار روزُن۔ وۄنۍ چھُنہٕ میٲنِس ییٚتٮ۪تھ کھڑا روٗزِتھ تۄہہِ اپُز وننس مطلب۔ تُہۍ گٔژھِو گرٕ آزاد سپدِو۔ مگر میٲنۍ کِنۍ کرو بہٕ بیٚیہِ ؤنِتھ یہِ زِ یہِ حقیٖقت چھِ، خۄدایَن چھُ تۄہہِ سارنٕے خٲطرٕ اَپارِ اکھ شاندار کرٛوٗس تھوٚومُت۔ یا تہِ ہیٚکِو تُہۍ برٛونٛہہ پکنہٕ خٲطرٕ تکلیف برداشت کٔرِتھ، نتہٕ ہیٚکِو اَمہِ کھۄتہٕ زیادٕ تکلیف برداشت کٔرِتھ تہٕ رُکِتھ تہٕ پننہِ زندگی ہٕنٛدۍ باقٕے دۄہ گُزٲرِتھ۔ میانہِ خٲطرٕ چھُ ترقی ہُنٛد تکلیف برداشت کرُن بہتر۔ آمیٖن۔ تہٕ تُہۍ تہِ دِیِو نہٕ یہِ تِتھ پٲٹھۍ سپدن زن چھُ یہِ کِہیٖنۍ چھُ۔ پرٛٮ۪تھ ساتہٕ ییٚلہِ تُہۍ اَمہِ منٛز گُزران چھِو، دوٚیمہِ طرفہٕ نیران چھِو تہٕ تۄہہِ اکھ جشن آسان کامیٲبی ہُنٛد، تہٕ تۄہہِ ترٛووُ پتھ کُن زِ شیطانس روزِ نہٕ کانٛہہ دسترس۔ تۄہہِ پٮ۪ٹھ زانٛہہ تہِ روزٮ۪س نہٕ کانٛہہ دسترس۔ یہِ آزٲدی میلہِ نہٕ تۄہہِ پرٛٮ۪تھ ساتہٕ زِ ییٚلہِ تہِ تُہٕنٛز مرضی چلہِ تہٕ تۄہہِ کھسہِ غصہٕ۔ آزٲدی چھِ ییٚلہِ بہٕ یہِ زِ ڈیو کرِ کینٛہہ نتہٕ کینٛہہ کرِ تہٕ سُہ چھُ ونان، نہ، بہٕ چھُس نہٕ یہِ کرُن یژھان تہٕ بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ، آ، ٹھیٖک چھُ۔ یہِ چھِ آزٲدی۔ مےٚ چھُ چون 4 دۄہن ناراض پیٚیہِ نہٕ روزُن تہٕ بحثُک اکھ جنگ کر تہٕ پوٗرٕ پریشان سپدٕ تہٕ پچھتاو پننہِ خٲطرٕ کھر راہ۔ اوکے۔ ژٕ کِتھ پٲٹھۍ وٲژٕکھ جایس یور مران مران؟ تکلیف سان۔ تُہۍ ؤنِو خٲر۔ ییٚلہِ خۄدایَن بہٕ ٹھیٖک یژھنَس کَرٕنۍ زِ بہٕ گژھٕ نہٕ ہوشیٲری ہُنٛد رویہِ پانناوٕنۍ تہٕ پتہٕ ووت پھیٖرِتھ گژھٕ نہٕ پرٛٮ۪تھ ساتہٕ ڈیوَس سۭتۍ کَتھ کَرٕنۍ۔ پَے چھُو، ٲخرَس گژھِ میٛٲنۍ کَتھ مانٕنۍ۔ خٲر، ژےٚ چھُے باسان زِ ژٕ چھَکھ پرٛٮ۪تھ ساتہٕ صحیح۔ میٛٲنۍ ٲس اَکٕے کٲم۔ اَکٕے کٲم ٲس زِ بہٕ تھاوٕ پنُن ٲس بنٛد۔ خٲر، پَے چھُو، بہٕ ٲسٕس اکھ پریشر کُکر ہِش۔ میون مطلب چھُ، ییٚلہِ مےٚ غصہٕ اوس یِوان، تہٕ زن اوس یہِ سورُے پریشر مےٚ أنٛدرٕے وۄتلان۔ تہٕ او میانہِ خۄداے، یہِ اوس ییٚتٮ۪ن۔ یہِ چھُ یِتھ پٲٹھۍ تہِ زَتہِ پکھ چھُ اندر۔ تہٕ ڈیو چھُ کھڑا یِہوٚے بِچور ہیوٗ، خٲر یہِ سپدِ ہے یوٚدوَے بہٕ۔ یہِ پریشر کڑہا تہٕ مےٚ پیٚیہِ ہے بیٚیہِ اَکہِ لٹہِ پہاڑس أنٛدۍ أنٛدۍ گژھُن۔ یہِ یا بیٚیہِ 100 لٹہِ تہٕ ییٚلہِ چھکرس تتھ مقامس پٮ۪ٹھ بہٕ واتہٕ تہٕ تیٚلہِ کیٛاہ ونہٕ بہٕ تتھ مقامس پٮ۪ٹھ؟ خۄداے، مےٚ کر مدد، مےٚ کر مدد۔ مےٚ چھُ پٔزۍ پٲٹھۍ یاد، بہٕ چھَس نہٕ ییٚتہِ کِنۍ وَنان، تَس چھُ یاد، اَکہِ لَٹہِ درٛایَس بہٕ دَوان دَوان ہالَس منٛز تہٕ گٔیَس باتھ روٗمَس منٛز تہٕ تھوٚوُم بُتھ باتھ روٗم کِس تولیہَس منٛز۔ بہٕ کَرٕ ہا تی۔ میون مطلب چھُ زِ بہٕ گژھٕ ہا جواب دِنَس تام بے تاب۔ بہٕ ٲسٕس زانان خۄداے چھُ مےٚ وَنان، پھِرِتھ دیٖزِ نہٕ جواب، پوٚت پھِرِتھ مہٕ بول۔ ژٕ مہٕ کر یہِ۔ سُہ چھُ مےٚ وَنان، ژٕ مہٕ کر یہِ۔ تہٕ تَمہِ پتہٕ خٲر ییٚلہِ بہٕ برٛونٛہہ پٔکِتھ یہِ برداش ٲسٕس کران تہٕ تَمہِ منٛز اوس کینٛہہ ختم گژھان۔ تہٕ أسۍ ییٚلہِ پرٛٮ۪تھ ساتہٕ کران چھِ تہٕ أسۍ چھِ أمِس اپراوان پٔزۍ پٲٹھۍ۔ یہِ چھُ بایبل ونان، پانس کٔرِو نکار۔ امیُک مطلب گوٚو نہٕ تُہۍ ہیٚکِو نہٕ کم کٲسِتھ، تُہۍ ہیٚکِو نہٕ پیڈیکیور کرنٲوِتھ، تُہۍ ہیٚکِو نہٕ کم کامہِ واجِنۍ مٔلۍ ہٮ۪تھ، تۄہہِ چھِو نہٕ اکھ بکواس زندگی زُوٕنۍ۔ پانس نکار کرنُک مطلب گوٚو، یوٚدوَے خۄداے اَسہِ قُلُف دیُن وَنہِ، تہٕ أسۍ کرو بنٛد۔ یوٚدوَے خۄداے وَنہِ یہِ رویہِ ہٹٲوِو تہٕ سُہ رویہِ ترٛٲوِو، یوٚدوَے خۄداے وَنہِ گٔژھِو کٲنٛسہِ مٔنٛگِو معٲفی تہٕ 10 ہفتن مہ کٔرِو تس سۭتۍ کانٛہہ بحث، بہٕ کٔرِو یہِ۔ او ہیلیلویا۔ پنُن من تھٲیِو اَکہِ ڈنجہِ، یہِ تھٲیِوُن قٲیِم۔ مےٚ چھُ کُرنِتیو 3 منٛز پسنٛد۔ میون خاندار چھُ نفیٖس منس مُتعلق۔ سُہ چھُ گۄڈٕ سونٛچان تہٕ پنُن اِرادٕ بناوان۔ ؤری شروٗع گژھنہٕ پٮ۪ٹھ اوس نہٕ ڈیو طبیعت کِنۍ ٹھیٖک۔ سُہ اوس نروس تہٕ پریشان۔ سُہ اوس نہٕ پُرسکوٗن روٗزِتھ ہٮ۪کان۔ تہٕ خۄداے چھُنہٕ یژھان، تۄہہِ چھُو پَے۔ خۄداے یوت چھُ زانان زِ أسۍ چھِنہٕ ڈیو پریشان وٕچھُن یژھان۔ پٔزۍ پٲٹھۍ چھِنہٕ یژھان، ٹھیٖک؟ اَسہِ چھُنہٕ یژھان ژٕ پریشان وٕچھُن۔ اَسہِ چھُ یہِ سٮ۪ٹھاہ بوٗزمُت۔ کہانی ہُنٛد لُب لُباو چھُ یہِ زِ رَس کھنٛڈ پرکھٲوِتھ ننیو اَسہِ زِ سُہ چھُ شُگر سینزِٹِو تہٕ تَس چھُنہٕ وۄنۍ 6 رٮ۪تن۔ تہٕ پتہٕ، ہاں، تہٕ تٔمۍ چھُنہٕ کانٛہہ کھنٛڈدار چیٖز بالکل کھیوٚن چھُس نہٕ 6 رٮ۪تن۔ تہٕ خۄدا گواہ، بہٕ چھَسو تۄہہِ پوٚز وَنان، مےٚ چھُنہٕ یہِ شخص زانٛہہ تہِ وورٕ وورٕ کران وٕچھمُت یا وَنان زِ تٔمۍ کھیوٚو نہٕ مۄدُر چیٖز ییٖتِس کالس زانٛہہ تہِ کھیوٚو نہٕ مےٚ مۄدُر چیٖز۔ تہٕ تَمہِ پتہٕ ووٚن مےٚ تس، مےٚ ووٚن تس، "ژےٚ ما چھُے کھنٛڈ یاد پٮ۪وان؟" تہٕ ووٚنمس، "ژےٚ ما چھُے زانٛہہ کھنٛڈ یاد پٮ۪وان، ژٕ وَن تہٕ؟" تٔمۍ ووٚن، "مےٚ کیٛاہ کرو؟ بہٕ ہٮ۪کہٕ نہٕ کھٮ۪تھ۔ اتھ منٛز کیٛاہ فٲیدٕ چھُ؟ بہٕ ہٮ۪کہٕ نہٕ کھٮ۪تھ۔" مگر جایس یہِ بہٕ ہٮ۪کہٕ نہٕ احساس رُکٲوِتھ۔ مگر تُہۍ وٕچھِو، یہِ اوس محسوٗس چھِ کران، تتھ چھُ واٹھ سٲنِس سونٛچس سۭتۍ۔ ییٚلہِ أسۍ من ڈنٛجہِ تھاوو تہٕ باقٕے چھُ سورُے تتھ روزان۔ اَوٕ کِنۍ چھُ سٮ۪ٹھاہ ہُشیار۔ بہٕ ہٮ۪کہٕ نہٕ مۄدُر کھٮ۪تھ، مطلب، بہٕ کھٮ۪مہٕ مۄدریر۔ مےٚ ووٚن تس، "پتہ چھُم، وۄنۍ چھِ أسۍ بُڈیمٕتۍ تہٕ وۄنۍ چھُنہٕ گۄڈٕنِچ ہِش کتھ، حالانکہ أسۍ چھِ نفیٖس۔" تہٕ مےٚ ووٚن تس، "کیٛاہ بہٕ باسے أزچہِ لٹہِ ڈیو، یوٚدوَے ژٕ تتھ مقامس واتکھ، ییٚلہِ زن ژٕ گولف ہٮ۪ککھ گِنٛدِتھ، ہٮ۪ککھ نہٕ گِنٛدِتھ؟" تٔمۍ ووٚن، "مےٚ چھُ گۄڈَے اَتھ مُتعلق سوٗنٛچمُت، مےٚ چھُ گۄڈَے ذہنَس منٛز سوٗنٛچمُت۔ ٹھیٖک روٗدُس تہٕ بیٚیہِ کینٛہہ کَرٕ۔ وٕچھِو، سُہ چھُ گۄڈَے کامیٲبی خٲطرٕ حٲضِر تہٕ أسۍ منٛز کینٛہہ زیادٕ تر کران زِ تِم چھِ پانَس ناکامیٲبی خٲطرٕ پیش کران، تناو تہٕ پریشٲنی ہٮ۪تھ، یوٚدوَے یہِ دُبارٕ سپُد تہٕ بہٕ پھٹہٕ تیٚلہِ۔" تہٕ یوٚدوَے تُہۍ خۄدایَس منٛز برٛونٛہہ پٔکِو تہٕ ؤنِو، "بہٕ بَنہٕ اَکھ سینٹ لِٹی، بلکہِ بٔنِو اَکھ سینٹ"، تہٕ اَوٕ کِنۍ تھٲیِو سیٚکہِ پٮ۪ٹھ ذہنَس منٛز، یہِ چھُنہٕ سہل، اَمہِ خٲطرٕ چھُ مےٚ قۭمَتھ چُکاوُن، اَمہِ خٲطرٕ سپدِ مےٚ تکلیٖف، مگر بہٕ گژھٕ خۄدایہِ سۭتۍ دوٗر، بہٕ بَنہٕ نہٕ یَتھ پٮ۪ٹھ تَس ناز آسہِ، بہٕ ژھانٛڈٕ تہِ ییٚمہِ کھۄتہٕ خۄداے خۄش روزِ سپدِ۔ بہٕ روزٕ نہٕ ناکٲمی تہٕ کامیٲبی منٛز باگ، بہٕ چھَس پوٗرٕ پٲٹھۍ پَکَن واجیٚنۍ۔ پٔکِو، کانٛہہ چھا تیار ہٮ۪مت کٔرِتھ آز؟ بہٕ چھَس پوٗرٕ پٲٹھۍ خۄدایہِ سۭتۍ پَکَن واجیٚنۍ۔ بہٕ چھَس پوٗرٕ پٲٹھۍ خۄدایہِ سۭتۍ پَکَن واجیٚنۍ۔ بہٕ چھُ یہِ زٲنِتھ سٮ۪ٹھاہ خوشی سپدان، أسۍ چھِنہٕ کامیٲبی تہٕ ناکٲمی منٛز زِندگی زُونٕچ ضروٗرت۔ أسۍ چھِ دراصل خۄداے سُنٛد احترام کران۔ مُکمل سپدن کُن روحٲنی طور پکان پکان۔ یسوع چھُ یژھان زِ أسۍ گژھو تہِ بنٕنۍ، یہِ أسۍ بٔنِتھ ہٮ۪کو۔ چاہے تُہنٛز زندگی منٛز ٲسۍتن کینٛہہ سپُدمُت، خۄدا چھُ بحٲلی خٲطرٕ، سُہ چھُ یژھان تۄہہِ بحال کرُن تہٕ تُہنٛدِ زندگی منٛز پرٛٮ۪تھ کانٛہہ چیٖز بہتر بناوُن یژھان، یس زن کُنہِ مسلہٕ ورٲے مُمکِن چھُ۔ پٔزۍ پٲٹھۍ، أسۍ چھِ پٔزی تۄہہِ مدد کرُن یژھان اتھ معاملس منٛز، کیازِ کہِ یہِ چھُ اہم زِ تۄہہِ گژھِ بحٲلی ہٕنٛز وۄمید میلٕنۍ۔ بہٕ چھَس نہٕ یہِ ونان زِ تۄہہِ میلہِ ہمیشہِ راتو رات، کٲنٛسہِ لٹہِ چھُ اتھ سانہِ کھۄتہٕ زیادٕ وقت لگان، مگر خۄش خبر چھِ یہِ زِ أسۍ چھِ کامیٲبی کُن پکان۔ تۄہہِ پزِ نہٕ کُنہِ جایہِ تہِ رُکُن، تۄہہِ پزِ برونٛہہ پکُن، برونٛہہ پکُن زیننس کُن، فتحیابی کُن، زِ تُہۍ تُلِو ییٚمہِ آفرِ ہُنٛد فٲیدٕ آز۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکہٕ وٹہٕ فاقہٕ ہتٮ۪ن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔